نَے، مےٚ باسان، أسۍ گٔے یِمَن گَرِکٮ۪ن تہِ مٔشتٕے، نَے چایہِ دام چھُنہٕ کانٛہہ والان۔ ییٖژ کٲم کٔرِتھ نَے رَب ژاے نَکوارٮ۪ن تام، کَنہٕ تام بٔرِتھ۔ ژٕ وٕچھ، تالہِ لارے مےٚ رَب، مگر احساس رَژھ چھِنہٕ یِمَن گَرِکٮ۪ن۔ یِمو تہِ سوٗنٛچ، یِم بٲژ لٔگۍ اوٗرۍ، مگر مےٚ تہِ دوٚپ، یِم کیٛازِ ٲسۍ مےٚ اَتھ خانٛدرَس چاڑ کٔرِتھ؟ اہن، ژٕ اوسکھا تیٚلہِ وٕنیُک تام بے خبرٕے؟ ہٲٹھ ہیٚژی، بیٚیہِ چھے نہٕ پَیی۔ یِم چھِ اَوَے ٲسمٕتۍ کران ژےٚ پیش تٲبی، ییٚتھۍ منٛز کرہوے خانٛدر، ییٚتھۍ منٛز کرہوے خانٛدر۔ یہِ زِ کامہِ چاڑ چھُ، یِمن گژھِ سال وال مٔشتٕے، یِم لگن أتھۍ ڈیمہٕ لیتناونس۔ ہتو مےٚ کٔرٕن زنٛگن دگ، تو مےٚ گیوٗر لاریو ییٚتہِ۔ نہ، یِمن تہٕ 12thُک رِزلٹے ہُہ ییٚتہِ۔ ییٚلہِ ییٚتہِ صاف آسی کٔرِتھ، پٕلین آسی کٔرِتھ، پتہٕ وسی رحمان یتھ نظرِ۔ اگر تٔمِس باسیووُے ٹھیٖک ٹھاک، تیٚلہِ دِیی مارکس اصل۔ اگر تٔمِس معموٗلی یتھ ذرہ برابر ہیوٚر بۄن باسیو، سُے فیلن منٛز تھایی۔ اسی لیے کر وۄنۍ ژٕ محنت، محنت کر، محنت۔ تو تھاو وۄنۍ مےٚ لیکچر دیُن۔ مےٚ ناو کٔرمٕژ تِمن دۄہن محنت، ییٚلہِ مےٚ بٔہمہِ ہُنٛد ایگزام اوس۔ بہٕ ہا اوسُس تَمہِ دۄہ یپارے تہٕ وۄنۍ چھَنہٕ کَتھٕے، یَتھ ڈٮ۪مَس اوس نہٕ ترٛٹھ۔ مےٚ ہاو کٔرٕن پانَس کھورَن تام دَگ، تو مےٚ ناو چھُ کانٛہہ تانَے یَتھ مےٚ سیٚزر روٗد یَوٕ پٮ۪ٹھ۔ تہٕ وَلَے مہ ہےٚ پریشٲنی، بہٕ نِمَتھ یورٕ گژھُن ڈاکٹرس۔ نہ، مےٚ چھِ پَیی یَتھ نَے نیری تیٖتِس ییٖتِس ژےٚ ڈاکٹری پٮ۪ٹھ لَگی پَتہٕ۔ بیٚیہِ آسی ہنٛگتہٕ منٛگہٕ ہیوٗ رحمان تہِ نیُن ڈاکٹرس، مےٚ چھَنہ پَے سُہ آسہِ بٮ۪مار پیوٚمُت گَرِ بِہتٕے۔ نو بہٕ ییٚتہِ حٲران تہٕ پشیمان گٔیَس، نو ییٚتہِ نے کُنہِ جایہِ یِوان کانٛہہ زنان مۄہنوِ أتھۍ مےٚ ورٲے۔ نو ییٚتہِ أمۍ مۄہنوِ لٲگمٕتۍ ٹھَل کرنس، نو مےٚ وٕچھ گۄڈٕنِکہِ لٹہِ یہِ گٹہٕ کار، ییٚتہِ لونڈے یوت ٹھَل کران۔ ییٚتہِ نے کُنے سایڈٕ نہ زنان مۄہنیو یِوان، ییٚتہِ بِہور تہِ گٔے غٲبٕے آز۔ تہٕ یہِ چھُ وۄنۍ نوٚو فیشن أزکِس زمانس۔ أزکِس زمانس چھِ سٲری کران لونڈے کٲم۔ نہ، یہِ مۄکلیو وۄنۍ یِم زنان ونان، نہ، یِمے چھِ پتہٕ یٔڈ دود ووٚڈ دود لاگان گرِ۔ یُتھ وۄنۍ گرِ پتہٕ ٹینشنٕے لاگن، تیُتھ چھُ بہتر مۄہنی ہیوٕ یہِ کار تہِ پانسٕے۔ نہ، وۄنۍ کیٛاہ کرو؟ یہِ چھُ تاب اَسہِ وۄنۍ۔ ہے، أسۍ چھِ ژالان بان، اتھ کیٛاہ کرو؟ نوراج، ژٕ کوٚت اوسُکھ صُبحٲے پگہٲے دَوان؟ یہِ یَسانٕے اوسا؟ تو کیٛاہ وَنَے مۄختار انکلا، ینہٕ پٮ۪ٹھ یَوٕ 12thُک رِزلٹ ووٚنُکھ اَسہِ، تَتہِ پٮ۪ٹھ چھُس بہٕ گرِکٮ۪ن ژھٮ۪پ ژھٲنٛڈِتھ گِنٛدان۔ وۄنۍ کیٛاہ کر لگی، مےٚ چھکھ پانٛژو بدلہٕ شےٚ کِتاب تھٲمژٕ واپس۔ اکھتُے چھِ ہم بیگ، پِنسل وِنسل، سورُے چپٹی وپٹی سوٗزمٕژ گرٕ واپس۔ گاڑِ کِراے تام چھِ ہم سوٗزمٕژ توٗرۍ واپس۔ وۄنۍ چھُس اَمے موٗجوٗب بہٕ چھُس کھوژان گرٕ گژھنس۔ نہ گوٚبُر میون، یہِ چھُنہٕ شوٗبان۔ نہ، موج ہے چھے ہارٹ پیشنٹ، تٔمِس زن گوٚو کینٛہہ۔ سونٛچان آس گریُک تہِ ہنا، تٔمِس زن گوٚو معموٗلی یِتھے کینٛہہ، سۄ کتہِ بنی سۄ موج؟ اہنہٕ، ایگزام ہیٚککھ لگہِ نَیہِ سر دِتھ، پاس گژھکھ۔ امیُک چھُ سہل ییٚمہِ ایگزامُک، اگر معموٗلی ماجہِ ہیوٚر بۄن گوٚوُے، تلو کرکھ کیٛاہ، لگکھ کتھ ژٕ پتہٕ؟ اہن انکلا، چٲنۍ کتھے چھِ پوٚز، اگر ماجہِ ہیوٚر بۄن اوس، پتہٕ کتھ لگ؟ ضروٗری کتھا، تٔمۍ سٕنٛدے سۭتۍ چھم شوٗب ووٗب۔ اہن، اگر گرٕ اژٕ وجہ آسہِ ماجہِ ہُنٛدُے، سۄ چھم شفیٖق تہٕ رفیٖق، سۄ تھایم کلس پٮ۪ٹھ کلہٕ، مٲلِس نِش بچایم۔ اہن، اگر تٔمۍ سٕے کینٛہہ گژھِ، اہن، ژےٚ پوٚتھ مےٚ اصل کتھ یاد۔ وۄنۍ کیٛاہ کرٕ ہا، کھوژان چھُس نہ گرِکٮ۪ن، مگر ہے، مےٚ چھُ مول ہنا تیزٕے پہن، بہٕ چھُس دپان ٹپکونسے۔ نہ، نہ، نہ گوٚبُر، یہِ چھے ژےٚ غلط فہمی یتھ دٮ۪ماغس منٛز۔ مول موج چھُ ییٚلہِ رِزلٹ بوزان بچہٕ سُنٛد، أمِس چھِ آسان أمۍ سٕنٛز آش تہٕ اُمید۔ پتہٕ ییٚلہِ بچہٕ چھُ آسان فیل، أمِس چھُ دِلس گژھان أنٛدرٕ خبر خبر کیٛاہ کیٛاہ۔ دپان، واے، یہِ اولادے آسہِ ہم پاس، أکہِ پگاہ لگہِ ہم کُنہِ بیلۍ بچہِ، توتہِ آسہِ ہم مغفرتُک دعا منٛگان پگاہ مٔرِتھ۔ اہنہٕ، امے موٗجوٗب چھُ یہِ پریشان گژھان۔ اہنہٕ، ژےٚ وٕچھِتھ نہ سۄ خبر ہُتے کٔمِس تام زنان مۄہنیو چھُ ہارٹ اٹیک گوٚمُت، وجہ کیٛاہ چھُس گوٚمُت؟ وجہ چھُ اولاد چھُ درٛامُت 12thس فیل۔ ژٕ چھُکھ تٔتھۍ برعکس أتھۍ ژوٚلمُت گرِ، پاے ٲسِتھ موج چھم ہارٹ پیشنٹ۔ نا مۄختار انکلو، مےٚ نا پزِ ہا یہِ، مےٚ نا پزِ ہا یہِ۔ مےٚ ہا کٔر بٔڑ بار غلطی یُس بہٕ گرِ درٛاوُس۔ اگر مےٚ لایہِ ہا نہٕ، مےٚ اوس تی کرُن برداش۔ ضروٗری کتھا، تِم مول موج تہِ آسان اولاد سٕنٛدِ موٗجوٗبٕے کران۔ مگر مےٚ نے بوٗزٕے یہِ خبر وبر، مےٚ بوٗز یہِ ہن کتہِ تام چھُ لڑکی یہِ کھیوٚمُت لگہِ یہِ زہر۔ امے موٗجوٗب سۄ چھِ فیل گٔمٕژ۔ توتہِ نے کٔر مےٚ سۄ غلطی۔ وۄنۍ آسہِ نا موج اتھ برعکس تہِ اتھ منٛز تہِ پریشان، خبر گرِ ژوٚل یژھانٕے ویژھانٕے چھُ سا کینٛہہ ما کوٚرُن، کوٚت گوٚو تہٕ کوٚت نہٕ گوٚو، تِمن کتہِ چھے میٲنۍ پاے؟ وۄنۍ ییٚلہِ نِوٕز تہِ آسٮ۪کھ بوٗزمُت، کتہِ تام کھیوٚو کورِ زہر، تمہِ موٗجوٗب آسن زیادَے پریشان۔ وَن تہٕ تیٚلہِ گوٚبُر، شوٗبہِ ہے ژےٚ لگہِ گرِ نیرُن، اگر ژےٚ پاے ٲسٕے یِم حالات چھِ گژھان ییٚمہِ رِزلٹہٕ سۭتۍ۔ وۄنۍ کر ییٖژ ژےٚ جلدی گرٕ وات لگہِ۔ مےٚ چھُے واتُن دوٗر، ییٚتھی وَسہٕ ییٚتٮ۪ن رَٹھ گٲڑۍ گرٕ کیُتھ۔ ژےٚ کوٚت گژھِ ہاکھ بیٚیہِ یور؟ مےٚ دوٚپ ژےٚ چھے خبر کیٛاہ کٲم یور، ژےٚ چھُے نا ماتامال شاید ییٚمے سایڈٕ۔ اہن مۄختار انکل، مےٚ چھِ ماتامال یورے، بہٕ اوسُس دپان بہٕ گژھٕ وۄنۍ تِہُنٛدُے، مگر مےٚ ہا آے وۄنۍ عقل، مےٚ آیہِ وۄنۍ سٲری سٹیشن، بہٕ ہا گژھے گرے واپس۔ مےٚ نا شوٗبہِ وٕنکٮ۪ن تور گژھُن، گوٚو ماجہِ کینٛہہ تہٕ پتہٕ کتھو لگہِ میٲنۍ یِم ڈگری وگری تہٕ پتہٕ کتھو لگہِ یہِ پاس واس گژھُن۔ بہٕ ہا گژھے گرے، چٲنۍ کتھ چھِ صحیح۔ آ لگس گوٚبُر، وٕچھ تہٕ یِہوٚے گٔے عقل۔ کینٛہہ چھُنہٕ پرواے، بیٚیہِ یی ایگزام، بیٚیہِ دِکھ ژٕ ایگزام، ژٕ گژھکھ وارٕ کارٕ تَمہِ دۄہ پاس، بیٚیہِ اصلِسٕے مارکسو سۭتۍ۔ مگر وٕنکٮ۪ن چھُ مٲلِس ماجہِ ہُنٛد خیال تھاوُن، تٔتی چھُ رُکُن۔ تِم سونٛچن ہتھ حساب، دَپن گوٚوُے تہٕ گوٚو، یہِ کُن اولادے اوس اَسہِ۔ نے لگس گوٚبُر، واس ییٚتٮ۪س بۄن تہٕ مےٚ چھُے لگہِ دوٗر گژھُن، مےٚ چھُے رُہن سیٖزن آز، بہٕ چھُسے رُہن ہیٚنۍ گژھان۔ سونٛچان چھَس، یہِ راجہِ کوٚٹے گوٚو تہٕ گوٚو کوٚت؟ یورٕ نَے چھُ یہِ کُنے مےٚ نظرِ گژھان۔ وۄنۍ ہے تھٔچِس سارنٕے بَسہِ والٮ۪ن تام تھوٚوُم ؤنِتھ، لگہو اگرے میون نِکلال کُنہِ جایہِ وٕچھوُن، نمبر میون نِیِو، مےٚ کٔرۍزیو فون۔ مگر فون وون تہِ چھُم نہٕ یِوان کینٛہہ۔ وۄنۍ ہے سوریوم کمبر تہِ، گوٚوُے تہٕ گوٚو کوٚت یہِ؟ خۄدایا، وۄنۍ کر تہٕ رحم، پریشٲنی سۭتۍ ہے مےٚ ہارٹ اٹیک گژھِ مےٚ باسان۔ بہٕ صحیح کمزور چھَس پنُن پان لبان وٕنکٮ۪ن۔ نا اقرا جانے، ژےٚ پٮ۪ٹھے کوٚر مےٚ فخر واریاہ زیادٕ آز۔ اہنہِ، ییٚلہِ باقین ہٕنٛدۍ بچہِ وٕچھِم، واریاہ چھِ لگے فیل تہِ گوٚمُت، مگر اتھ تہِ کیٛاہ کرِ، یہِ تہِ حض چھِ ربہٕ سٕنٛدِ طرفے۔ مگر ژےٚ پٮ۪ٹھے گوٚم آز فخر، نَے ژےٚ چھَتھ مارکس بُہٕرۍ أنۍمٕژ۔ مگر یہِ حض چھِ پٔزی، ییٚلہِ ژےٚ اَسہِ ییٚتٮ۪ن دیُتُے پرنہٕ کرنہٕ کامہِ سۭتۍ لٲجِکھ نہٕ، اہنہِ ہنٛگہٕ تہٕ منٛگَے تہِ نَے چھِ یِوان پرنَے ورٲے مارکس۔ خۄداے سُنٛد تہِ حض چھُ ساتھ پتہٕ تِمنٕے آسان۔ مگر بہٕ حض چھَس آز واریاہ زیادٕ فخر کران ژےٚ پٮ۪ٹھ۔ ژٕ چھکھا مےٚ کوٗر پٔزی ٲسمٕژ؟ اَتے موجی، ژےٚ چھے نہٕ تیٚلہِ مےٚ پٮ۪ٹھ رژھ ٲسمٕژ بروسہٕ؟ تَے بہٕ ٲسٕس دَپان، ژےٚ چھُے تیوٗت تیوٗت بروسہٕ مےٚ پٮ۪ٹھ۔ ژےٚ ٲسٕے پَیی بہٕ یِمہٕ فٔسٹ سٲرسٕے جے اینڈ کے یَس۔ آز ہے آیَس بہٕ دوٚیِم، تیٚلہِ تہِ چھَکھ ژٕ فخر کران۔ مےٚ اوسُس یہِ تہِ ہے گوٚو واریاہ کینٛہہ۔ مگر مےٚ چھِ پننہِ جایہِ شانہٕ شوٗکی ٲسٕم، بہٕ یِمہٕ فٔسٹ سٲرسٕے جے اینڈ کے یَس۔ وۄنۍ دوٚیِم آیَس، وَلَے اَتھ منٛز تہِ حض چھُ واریاہ شُکُر گُزار پروردِگارَس کُن۔ ہتے کینٛہہ نہ حض چھُ لگے، اَتھ منٛز تہِ حض چھُ فخر نَے، کم از کم پاس چھکھا کِنہٕ نہٕ۔ ہتے اَسہِ نَے اوس پننہِ جایہِ بروسٕے، أسۍ ٲسۍ دَپان پاسٕے آسٮ۪کھ، سُہ گوٚو واریاہ کینٛہہ۔ تابہ حال چھکھ ژٕ دوٚیمِس نمبرس پٮ۪ٹھ آمٕژ، سُہ ہے گوٚو فخرٕے فخر۔ تہٕ مےٚ ہے بوٚر تا ناٹہٕ تا ہے کھوٚتُم ناٹہٕ تا۔ وۄنۍ کر تہٕ لگہِ یے کٲم، ٹھٔج کادُک چاڑ چھُنہ یپٲرۍ صحیح۔ وۄنۍ یِم بِہٲرۍ تہِ گٔے آز شاٹہٕ، یِمے کم، یِم نے مانان چھِ اکھ بیٛاکھ دپان، ہُمنٕے ؤنِو تہٕ ہُمنٕے ؤنِو۔ وۄنۍ چھُ یہِ بوے تہٕ بیٚیہِ چھے تٔمِس سۄ زنان بُشرا جان تتہِ، وۄنۍ گژھ تکھ ساتھ تکھ تتٮ۪ن لگہِ یے پٔہرس گٔڑِ۔ ہتے موجی، کینٛہہ نہ چھُ پرواے، مےٚ زن آسہِ ایگزام تہِ، تہٕ بٲے سٕنٛدِ موٗجوٗبے پیٚتن مےٚ کینٛہہ تہِ کرُن، نے بوے چھُم ٲخٕر۔ تٔمۍ ہے وُنیُک تام شان بشان روٗدُم، تیٚلے ہیوٚکُم لگہِ یہِ کٔرِتھ۔ وۄنۍ کرٕ نا تٔمۍ سٕنٛدِ موٗجوٗب ییٖژاہن بنایہِ باے چھِ، از چھَس بہٕ لۄکٹٕے، مگر بہٕ ہے کرٕ کٲمٕے کرٕ بہٕ، بہٕ ہے کرٕ ضروٗری پانے ٹھل، مہ ہیٚیِو تُہۍ پریشٲنی۔ لگے ژےٚ چھکھ مےٚ فخرٕ دار کوٗر، تہٕ ژےٚ پٮ۪ٹھے چھُم فخر پرٛٮ۪تھ کُنہِ کامہِ۔ نَے مےٚ چھِ پَیی ژےٚ چھکھ مےٚ شان بشان ہر وِزِ روٗزمٕژ، لگہِ از چھکھ ژٕ لۄکٹٕے۔ ہے لگے یتھ چانٹس، وۄتھ لگے چیٚے چاے کپا واے کپا تہٕ وۄتھ وسہِ تیٚلہِ۔ بیٚیہِ والہِ زِ تِمن تہِ لگے چاے دام توٗرۍ، تِمن آسہِ یکھتٕے بۄچھِ لٔجمٕژ تتہِ۔ ہتے مۄختا بابی، اتھ ما چھُو رُہنہٕ شیرا وُہنہٕ شیرا کینٛہہ؟ مےٚ دوٚپ از چھو جان پہن یتھ ریٹ تہٕ یہِ ژھٕنِو کٕنتھٕے، مۄکلٲیِو نیایی۔ ہتا غنی پرمانا، أتی کر ژھۄپہٕ، أتی کر ژھۄپہٕ، بہٕ اَنے زٮ۪و کٔڑِتھ، مےٚ حض چھُے پننُے ٹینشن۔ ہتو کیٛاہ حض چھُکھ ونان، اتہِ ما چھُو رُہنہٕ ترکھا وُہنہٕ ترکھا، اسہِ ناو سیر کُنہِ۔ ژھۄپہٕ کر ژھۄپہٕ، مےٚ حض چھے پننی شرارت، بہٕ آو کڑے رُہنٕچ سٲرٕے شرارت چانہِ۔